بول، بول کہ لب آزاد ہیں تیرے، بول زباں اب تک تیری ہے۔ تیرا ستواں جسم ہے تیرا، بول کہ جاں اب تک تیری ہے۔ دیکھ کہ آہن گر کی دکاں میں، تند ہیں شعلے سرخ ہے آہن۔ کھلنے لگے قفلوں کے دہانے، پھیلا ہر ایک زنجیر کا دامن۔ بول یہ تھوڑا وقت بہت ہے، جسم و زباں کی موت سے پہلے۔ بول کہ سچ زندہ ہے اب تک، بول جو کچھ کہنا ہے کہہ لے۔ تٔمۍ حظ لگٲو میٲنِس یہِ مٲلِس یہِ گنہٕ پٮ۪ٹھ، بیٚیہِ لگٲونَس یہِ تھپٲڑ تہِ۔ گردَنۍ چٔٹنَس۔ وۄنۍ کھُلوو اَسہِ تہِ بَر، وۄنۍ ؤتھۍ أسۍ تہِ، ژاے کِتھَے کٔنٮ۪تھ۔ دوٚپُن، نذیٖر احمد کون ہے؟ ووٚنُن یِتھَے کٔنۍ ناو، دوٚپُن، أنۍ اَسہِ سٲری بُلٲیِتھ، پیٚتٕر ویٚتٕر تہِ أنۍ اَسہِ بُلٲیِتھ۔ مےٚ حظ چھُ لۄکُٹ بوے تہِ، تٔمِس تہِ، مےٚ چھُ پیٚتٕر بوے، تٔمِس تہِ دِژٕکھ پٲزار۔ دوٚپنَس، ژےٚ کیٛاہ چھُے ناو؟ أسۍ حظ چھِ پِترِ بیٚنہِ، اَسہِ تہِ حظ ووٚن، دوٚپُن، اگر نَے موبایل دِیِو اَسہِ، أسۍ کَڑو پَلو نٮ۪بَر، أسۍ تھاوو سَمَتھ آنٛگنَس منٛز۔ أسۍ تھاوو سَمَتھ آنٛگنَس منٛز، نہ گٔے، اَسہِ چھِ تَگان، پَتہٕ چھو تُہۍ پَتہٕ حظ گٔے أسۍ مان ژٕ بیٚیہِ دۄہ ڈی سی یَس نِش، ایس پی یَس نِش۔ پَتہٕ حظ آے تِم شامَس بیٚیہِ، تِمو کوٚر بیٚیہِ مار پیٖٹ ییٚتہِ۔ دوٚپُکھ، اورٕ یورٕ مہٕ گٔژھِو ژھانٛڈنہِ کِہیٖنۍ۔ تلٲشی حظ کٔرٕکھ ہیٚرِ بۄن سٲرسٕے، ٹاٹھ تہِ مان ژٕ یہِ کُنہِ جایہِ کینٛہہ اوس تہِ پھِرُکھ اورٕ یورٕ سورُے تہٕ دوٗسرووُکھ اورٕ یورٕ، پَلوَن کوٚرُکھ اورٕ یورٕ، صحیح توڑ پھوڑ کوٚرُکھ۔ موبایل ٲسۍ تِم تہِ نِیَکھ۔ تِم چھِ دَپان، پَتہٕ گٔے أسۍ ایس ایچ او صاحبَس نِش، تٔمۍ دوٚپ، سامان حظ چھُ مےٚ نِش، مگر دیُتُن نہٕ کِہیٖنۍ۔ أسۍ حظ چھِ کھوژان اورٕ یورٕ نیرنَس، اگرے کُنہِ جایہِ تہِ گژھٕ ہا، یِم چھِ یِوان شامَس کَران مار پیٖٹ پَتہٕ۔ اگر پَلو بیترِ تھانَس پٮ۪ٹھ وٲتۍ، ہُکَن ووت تور، سُہ چھُنہٕ کَران اَمیُک تلاشی۔ سُہ کُن چھُ ذِمہٕ ہٮ۪وان، مان ژٕ، یہِ کوٚت گوٚو؟